السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ آز چھِ دوٚیِم عیٖد، بہٕ چھَس مالیُن آمٕژ عیٖد سالَس۔ ییٚتہِ چھُ وازوان چلان، ییٚتہِ چھِ مےٚ تُہٕنٛزٕ فرمٲیشہٕ پوٗرٕ کرنٕچ فِکِر۔ ؤلِو وٕچھِو وازَن کِتھ کٔنۍ بنٲو حٲضِری۔ وۄنۍ کوٚر وازَن ژَروَن نِکراوُن شروٗع۔ حٲضِری مطلب ژَروَن چھُ تَلُن، تیار کَرُن تہٕ یِم ییٚتٮ۪تھ کھڑا چھِ قۄربان کرنہٕ وِزِ آسان تہٕ یِم سٲری چھِ کھٮ۪وان رَژھا رَژھا۔ وازَن مۄکلوو ژَروَن ژٔٹِتھ، وۄنۍ وٕچھو یہِ کِتھ کٔنۍ کَرِ یہِ تیار۔ وۄستَن لوگ دیٖگچَس منٛز آب تہٕ لوگُن وُرِ پٮ۪ٹھ، وۄنۍ ترٛایہِ یہِ اَتھ منٛز ژَروَن۔ أمِس چھِ بَناوٕنۍ حٲضِری۔ وۄستَن ترٛوو ژَروَنَس وۄنۍ نوٗن۔ وۄنۍ ترٛوو وۄستَن رُہَن تہِ، رُہنہٕ چمچہٕ زٕ ترٛےٚ تہِ ژَروَنَس۔ وۄنۍ ترٛوو وۄستَن بٲدیان تہِ اَتھ ژَروَنَس تہٕ وۄنۍ دِیہِ اَتھ یہِ فِلحال پاکھ۔ ژَروَنَس دِژٕ وۄستَن گرٛٮ۪کہٕ زٕ ژور پانٛژھ تہٕ وۄنۍ والہِ یہِ گَگہٕ پٮ۪ٹھٕ بۄن۔ وۄنۍ ترٛوو وۄستَن یہِ ژَروَن یَتھ چھانہِ منٛز تہٕ اَتھ پَشپہِ فِلحال آب۔ اَمہِ پَتہٕ لاگہِ یہِ ژَروَن تٔلنِس۔ وۄستَن لوگ دیٖگچَس منٛز تیٖل، وۄنۍ ترٛایہِ اَتھ تیٖلَس منٛز یہِ ژَروَن۔ ژَروَنَس ترٛٲے وۄستَن وۄنۍ پٮ۪ٹھَے یِمہٕ گَنٛڈٕ تہِ۔ وۄنۍ دِژ وۄستَن اَتھ ژَروَنَس تہٕ گَنٛڈَن کھَلَن تہٕ اَمہِ پَتہٕ وٕچھو وۄستہٕ کیٛاہ کَرِ۔ ژَروَنَس دیُت وۄستَن تٔلیُن، وۄنۍ ترٛایہِ وۄستہٕ اَتھ مَرژٕوانٛگَن۔ مَرژٕوانٛگَن ترٛٲیِتھ چھِ اَتھ وۄنۍ وۄستہٕ کھَلَن دِوان۔ وۄنۍ ترٛایہِ اَتھ وۄستہٕ نِچہِ ٲلہٕ، دالچیٖن تہٕ بٲدیان۔ سۭتی ترٛوو اَتھ وۄستَن لیٚدٕر تہِ۔ وۄنۍ اوٚن وۄستَن مازُک شِر تہٕ یہِ ترٛایہِ اَتھ یہِ منٛز۔ سۭتی دِژنَس کھلَن تہِ۔ وۄنۍ دی اَتھ یہِ پاکھ تہٕ یہِ رَسَن گژھِ اَتھ ژَمٕنۍ تہٕ أتی گژھِ یہِ تیار۔ ژَروَن گوٚو تیار، وۄنۍ والو دیٖگچہِ وٕرِ پٮ۪ٹھٕ بۄن۔ اَسہِ ٲس پنٛنیو کینٛہو ویٖورو فرمٲیش دِژمٕژ کہِ اَسہِ ہٲیتو حٲضِری کِتھ کٔنۍ چھِ بَناوان۔ وۄنۍ ہٲو اَسہِ تۄہہِ آزٕ وازٕ سٕنٛدِ اَتھٕ وازٕ کِتھ کٔنۍ چھِ حٲضِری بَناوان۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک، شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو سٲنۍ چینل سبسکرایب۔ انشاء اللہ الرحمن، نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔